اس نعرے سے ہم جنگ کو جیت لیتے ہیں۔ پانچ نعرے، 1.25 لاکھ نعرہ، یا علی، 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 علی۔ لبیک یا زینب، یا زینب، یا زینب۔ بن کے آئے ہیں ہم عباس، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ آمادہ ہے میری بیوی، پورے حرم کو نہ چھوڑی کبھی بھی۔ تجھ سے یہ وعدہ ہے میری بیوی، تیرے حرم کو نہ چھوڑے کبھی بھی۔ ہے اپنے دور کے مختار، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ ہاں، تجھ سے یہ وعدہ ہے میری بیوی، تیرے حرم کو نہ چھوڑے کبھی بھی۔ تجھ سے یہ وعدہ ہے میری بیوی، تیرے حرم کو نہ چھوڑے کبھی بھی۔ ہے اپنے دور کے مختار، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ عشق ہے اعلیٰ، تجھ کو مٹا دیں گے اے آل مروہ۔ عشق ولایت یہ کرتی ہے اعلیٰ، تجھ کو مٹا دیں گے اے آل مروہ۔ بن کے آئے ہیں ہم عباس، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ عشق ولایت یہ کرتی ہے اعلیٰ، تجھ کو مٹا دیں گے اے آل مروہ۔ عشق ولایت یہ کرتی ہے اعلیٰ، تجھ کو مٹا دیں گے اے آل مروہ۔ بن کے آئے ہیں ہم عباس، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ میری رگوں میں ہے خون وفائی، زینب۔ لبیک یا زینب، یا زینب، یا زینب۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ کنٹینیو۔ لبیک، لبیک، لبیک خامنہ ای۔ لبیک، لبیک، لبیک خامنہ ای۔ لبیک، لبیک، لبیک خامنہ ای۔ حسین والوں کی کوئی قضا نماز نہ ہو، حسین والوں کی کوئی جدا نماز نہ ہو۔ ییٚتہِ آسہِ باجماعت نماز، اذان کرو، ییٚتہِ آسہِ باجماعت، ییٚتہِ کرن سٲری باجماعت نماز منٛز شرکت۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ إن الله وملائكته يصلون على النبي۔ يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ اللهم صل على محمد وآل محمد۔ سبحان الله والحمد لله ولا إله إلا الله۔ الله أكبر، الله أكبر، الله أكبر۔ أشهد أن لا إله إلا الله۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أشهد أن أسۍ چھِ وٕنکیٚس لال چوکَس منٛز، ییٚتہِ چھِ جلوسِ عزا۔ أسۍ گُروٗ بازرٕ پٮ۪ٹھ چھِ نیران ڈل گیٹ اختتام گژھان۔ تُہۍ روٗزِو اَسہِ سۭتۍ، تُہۍ کٔرِو یہِ زیادٕ سے زیادٕ شیئر، تیٚلہِ أسۍ روزو تۄہہِ تام پیغام واتناوان۔ مالک کوثر۔ چھُ یِہُنٛدُے مالک کوثر۔ پتہٕ پایہِ ؤسۍ پیوٚو سرٕ۔ بوے کَتہِ؟ أتۍ چھُنا یہِ تہِ چھُ۔ یہِ کیٛاہ لایٹ؟ یہِ زالہِ نہٕ کینٛہہ۔ یہِ چھُ لایٹ، یہِ گرٕ۔ مےٚ وٕچھ ژےٚ شاٹہِ بنٲومٕژ۔ أسۍ چھِ پَران یِم شاٹہِ لاگان۔ تۄہہِ گژھان یہِ تھوڑا، اَسہِ بَنٲیِو ٹٲرٕ۔ أمِس چھِنہٕ پہچانٕے ژےٚ گژھان ظٲہِر حظ۔ ہاں؟ أمِس باسان یہِ أمۍ ما چھُس بہٕ وٕچھمُتٕے زانٛہہ۔ أمِس باسان یہِ بدل، تَوَے۔ وۄنۍ دٔپۍ زانٛہہ۔ أمِس باسان یہِ بدل نفر، تَوَے۔ تُہۍ کر گٔژھِو؟ أسۍ درٛاے یہِ تہِ کرے۔ وۄنۍ ووٚن یہِ ییٚمہِ، یہِ چھا دارس، یہِ اوس کٲشُر ناو اَصٕل، ووٚنُن اکھ شیٖتھ ترٛٲے بس۔ بہٕ درٛایَس گرٕ۔ یوٗٹیوٗب کوٚت ووت؟ 3000 نزدیٖک۔ مطلب، اچھا، پونٛسہٕ۔ لایِو چھِ، ویٖڈیو ما چھِ نیران تَتہِ؟ بہٕ چھُس وَنان یہِ، 8-10۔ مےٚ گژھن بیٚیہِ 13۔ السلام علیکم، تُہۍ چھِو حظ ٹھیٖک؟ مےٚ زٲنِو۔ وَلہٕ، آز کَتہِ یِمَے پَرزٕناونہٕ؟ بوٚڑ مۄہنیو بَنیو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ روٗزِو اَسہِ سۭتۍ بٔنِتھ زِ أسۍ ہاوو تۄہہِ سۭتۍ سۭتۍ جلوٗس، تُہۍ روٗزِو شِیر کران۔ اَسہِ ٲس بیٚکِس جلوٗسَس کُن گژھُن۔ بوٚڑ گوٚمُت۔ قرآنَس۔ چھُ قرآنَس منٛز چھُ یہِ بوٚڑ گوٚمُت۔ مےٚ ووٚن راتھ تہِ نفرَس سۭتۍ، دوٚپمَکھ، ہے، یِتھ پٲٹھۍ چھِ عقیٖل۔ کَتٮ۪ن؟ کانٛڈٕ محلہٕ کِس سۭتۍ۔ أسۍ ٲسۍ راتھ لٔٹۍ محلہٕ۔ کَتٮ۪ن؟ کَتھ گاٹھ؟ گاٹھ نمبر کُس؟ مےٚ نہ پَے۔ توتہِ کَتھ جایہِ؟ لٔٹۍ محلہٕ۔ لٔٹۍ محلہٕ۔ یہِ کوٚت حظ بۄن؟ آز چھِنہٕ أسۍ کانٛڈٕ محلَے۔ بہٕ نہ یِمہٕ نہٕ تقریٖباً، اَسہِ آز گَرِ۔ پَگاہ اگر یِیِو نا، پَگاہ چھِ نعیٖم آسان اَسہِ ناوَن منٛز آسان۔ سُہ چھُ سانے محلہٕ پٮ۪ٹھ نیران۔ فون چھِ لایِو تہِ تہٕ بہٕ اَتھ ایڈمِن۔ مےٚ چھِ فون۔ مےٚ لیکھ ناو، اگر دِکھ مگر لایِو، بہٕ بَناو اَتھ ایڈمِن چینلہِ۔ واجد۔ واجد کراو۔ کون چھُکھ؟ کون چھُکھ؟ پارٹی پٮ۪ٹھ۔